السلام علیکم ورحمۃ اللہ۔ گۄڈٕ ؤنِو تُہۍ مےٚ مۄختصر، یۄس تُہۍ یہِ مسجد چھِو وٕچھان، یہِ چھِ سۄے مسجد، یہِ چھِ تبوٗکَس اندر موٗجوٗد، یہِ چھِ سۄے مسجد یَتھ مسجد اندر، مطلب، تَمہِ ساتہٕ آسہِ نہٕ یہِ مسجد کینٛہہ ظٲہری، یَتھ جایہِ چھِ تَمہِ ساتہٕ حضوٗر صلی اللہ علیہ وسلمو 20 دۄہَن نٮ۪ماز پرنٲومٕژ، یَتھ زَن أسۍ وَنان چھِ غزوہ تبوٗک یا جنگِ تبوٗک۔ یہِ چھِ تبوٗکسٕے منٛز وٕنکیٚس یہِ مسجد تہِ۔ ییٚلہِ مُسلمانو مکہ فتح کوٚر، اَمہِ پتہٕ گٔے جزیرہ عرب یُس چھُ، اَتھ منٛز آو مُسلمانن زبردست طاقت، بیٚیہِ باسیو باقین لُکن تہِ کہِ مُسلمان چھِ طاقتور تہٕ دیٖن لوٚگ پھٔہلنہِ زبردست۔ چوٗنٛکہِ یِم زن أنٛدرِم طاقت ٲسۍ، یِم زن خاص کر مکہ، مدینہ یا آس پاس یِم ٲسۍ، یِمن باسیو وۄنۍ مُسلمان ہیٚکہِ نہٕ وۄنۍ پھٔہلنہٕ نِش رُکٲیِتھ کٕہٕنۍ۔ تہٕ اَمہِ مٔزیٖد یِم زَن طاقت ٲسۍ، تِم ٲسۍ عیٖسٲے۔ تہٕ یِمَن أسۍ وَنان چھِ رومن، روٗمی۔ تِمَن اوس زبردست ڈر کہِ اِسلام گوٚژھ نہٕ پھٔہلُن وۄنۍ تِہِنٛدٮ۪ن علاقَن کُن، یِم زَن غالباً شام، اُردُن، تِمَے سایڈ چھِ۔ تَمہِ ساتہٕ اوس شاید یہِ تبوٗک تہِ تقریٖباً عیٖسایَن ہٕنٛدِس کنٹرولَس منٛز۔ اَتھ منٛز چھُنہٕ مےٚ زیادٕ تحقیٖق کینٛہہ۔ بہرحال، حضوٗر صلی اللہ علیہ وسلمو سوٗز پَنُن اَکھ صحابہٕ صٲب، تِمو سوٗز سُہ بصرہ، ییٚمِس زَن ناو اوس حضرت حارث بن عمری رضی اللہ تعالیٰ عنہ۔ مگر تِم آیہِ اَتھ جایہِ شہیٖد کرنہٕ۔ ییٚلہِ تِم شہیٖد آیہِ کرنہٕ، پَتہٕ سوٗز حضوٗر صلی اللہ علیہ وسلمو زید بن حارث رضی اللہ تعالیٰ عنہ اَکھ لشکر، تاکہِ روٗمِیَن ہیٚیہِ سُہ بدلہٕ، یُس زَن یَتھ جایہِ اوس ناو موتہ۔ مگر اَتھ منٛز تہِ روٗدۍ نہٕ مُسلمان کامیاب کینٛہہ۔ اَمہِ پَتہٕ میلے مُسلمانَن خبر کہِ یِم ہسا عیٖسٲے چھِ، یعنی یِم رومن چھِ، تِم ہسا کَرَن مُسلمانَن حملہٕ۔ چوٗنٛکہِ تِہُنٛد اوس واریاہ بوٚڑ تعداد فوجُک، غالباً 40,000۔ رومنو ورٲے اوس بیٚیہِ اکھ قبیٖلہٕ اکھ، یِمن زَن وَنان ٲسۍ، یِم زَن زبردست لڑاکو ٲسۍ، غسانی۔ تِم تہِ ٲسۍ رومنن سۭتۍ، یِمن زَن عیٖسایَن سۭتۍ میلیمٕتۍ مُسلمانن خلاف۔ بہرحال، اَکہِ اَندٕ اوس مُسلمانن یہِ خطرٕ، بیٚکہِ اَندٕ اوس قحط سٲلی چلان، گرمی اوس زبردست۔ تہٕ مُسلمان ٲسۍ وۄنۍ سونٛچان تِم کِتھ پٲٹھۍ کرن دِفاع پننِس سٹیٹس۔ بہرحال، اَمہِ پتہٕ گوٚو اعلان زِ مُسلمان ہسا گژھن تبوٗک عیٖسایَن خلاف لڑنہِ۔ یُس زَن یہِ جنگ اوس، اَتھ خٲطرٕ دیُت عثمان بن عفان رضی اللہ تعالیٰ عنہ، تِمو دِتۍ تقریٖباً 900 اوٗنٹ، 1000 گُرۍ، 5.5 کِلوٗ سۄن۔ اَمہِ ورٲے دیُت تِمو، چاندِ ہُنٛد کیٛاہ آسہِ ہے تَمہِ ساتہٕ بانہٕ آسان ہا کیٛاہ رۄپیہِ آسان ہا، واللہ اعلم، مگر چاندِ ہُنٛد تہِ چھُ تِمو تَمہِ ساتہٕ صدقہٕ کوٚرمُت۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، تِمو دیُت 4000 درہم، گرِ تھووُکھ نہٕ کِہیٖنۍ۔ عمر رضی اللہ تعالیٰ عنہ، تِمو دیُت گرِ یُس تِمن مال اوس، تَمیُک نٮ۪صٕف مال دِتُکھ، تاکہِ مُسلمانن لگہِ وٕنکیٚس بکار، کیازِ مُسلمانن اوس تَمہِ ساتہٕ زبردست مٲلی معاونت ضوٚرتھ۔ بہرحال، اَمہِ پتہٕ درٛاے پتہٕ مُسلمان تبوٗک کہِ سفر خٲطرٕ۔ تہٕ 18 صحابہٕ، ییٖژاہ آسہٕ سوارِ کم، 18 صحابہٕ صٲب، تِمن اوس اکھ اوٗنٹ یِوان حِصس۔ یعنی پتہٕ ٲسۍ تِم وارِ وارِ کھسان، اَمیُک مطلب گوٚو تِم آیہِ پٔتھٕرۍ یوٚتام۔ تہٕ اکھ رٮ۪تھ لوٚگ تِمن برابر یور واتنس۔ بہرحال، اَمہِ پتہٕ کوٚر مُسلمانو یوٚتام سفر پیدل۔ اکھ رٮ۪تھ لوٚگ تِمن یور واتنس، ییٚتہِ روٗدۍ پتہٕ تِم 20 دۄہن۔ 20 دۄہن پرنٲے ییٚتھۍ مسجد منٛز حضوٗر صلی اللہ علیہ وسلمن نٮ۪ماز ییٚتھۍ جایہِ۔ تَمہِ پتہٕ آیہِ یہِ مسجد یَتھ بناونہٕ۔ مگر تبوٗک واتنہٕ برونٛٹھٕے حضوٗر صلی اللہ علیہ وسلم ییٚلہِ یُکُن ٲسۍ پکان، تِمو ووٚن گۄڈَے صحابہٕ صٲبَن کہِ پگاہ وٲتِو تُہۍ أکِس جایہِ، أکِس ناگَس پٮ۪ٹھ، یَتھ زَن أسۍ چھِ وَنان چشمہ، کٲشِر پٲٹھۍ چھِ وَنان ناگ۔ تُہۍ وٲتِو أکِس ناگَس پٮ۪ٹھ، تَمِچ ترٛیش چیٚزیو نہٕ کینٛہہ۔ بیٚکہِ دۄہ یُتھُے تِم وٲتۍ، سُہ چھُ ییٚتھۍ مسجد نزدیٖکٕے، اِنشاء اللہ تَتھ پٮ۪ٹھ بَناوٕ بہٕ الگ ویٖڈیو۔ سُہ ناگ چھُ وٕنکیٚس تہِ ییٚتہِ موٗجوٗد، ییٚمہِ منٛز صحابہٕ صٲبو تہٕ حضوٗر صلی اللہ علیہ وسلم ترٛیش چھِ چٔمٕژ۔ چوٗنٛکہِ یِم زَن عیٖسٲے ٲسۍ تَمہِ وقتٕکۍ، تِمَن یِم زَن مشہوٗر چھِ رومنز، تِم آیہِ نہٕ پَتہٕ جنگ کرنہِ برونٛہہ کُن کینٛہہ، کیٛازِ تِمَن بیوٗٹھ اَکھ روب اَکھ زِ تِم پوشن نہٕ مُسلمانَن کینٛہہ، چوٗنٛکہِ مُسلمان ٲسۍ پَنُن سٹیٹ ترٛٲوِتھ ٲسۍ تِم نٮ۪بَر آمٕتۍ لَڑنہِ۔ حالانکہِ یِم تَمہِ ساتہٕ آس پاس کینٛہہ، أسۍ ہٮ۪کو قبیٖلہٕ ؤنِتھ، تِمو کوٚر تَمہِ ساتہٕ سرٛنڈر۔ تِمن پیوٚو، بلکہِ تِمو دیُت کینٛہہ جُرمان تہِ، چاہے پَتہٕ سُہ اوٗنٹَن ہٕنٛدۍ رٔنٛگۍ دیُتکھا یا باقٕے سامان رٔنٛگۍ کانٛہہ، مگر تِمَن پیوٚو سُہ دیُن۔ یا کینٛژھو ووٚن، أسۍ ہسا دِمو جزیہ۔ وٕنکیٚس چھِ أسۍ یہِ مسجد وٕچھان یا اگر وٕنکیٚس تبوٗک وٕچھو، یہِ چھُنہٕ تیوٗت باسان کینٛہہ۔ حالانکہِ تَمہِ ساتہٕ اَکھ رٮ۪تھ سفر کَرُن، سُہ تہِ گرمی ہِنٛدِس موسمَس منٛز، یہِ چھُ واریاہ کٹھِن، واریاہ مُشکِل۔ أسۍ چھِ ییٚتہِ روزان، اَسہِ چھُ پَتہ گرمی منٛز اگر نہٕ ییٚتہِ اے سی آسہِ، کِہیٖنۍ ہیٚکہِ نہٕ ییٚتہِ اِنسان روٗزِتھ، کِہیٖنۍ ہیٚکہِ نہٕ روٗزِتھ۔ تہٕ تَمہِ ساتہٕ سوارِ تہِ نہٕ کِہیٖنۍ، پٔتھٕرۍ یُن، تقریٖباً چھُ یہِ 624 کِلوٗمیٖٹر تبوٗک پٮ۪ٹھ مدیٖنہ، 624 کِلوٗمیٖٹر پٔتھٕرۍ یُن، بیٚیہِ ریگِستان مٔنٛزۍ، یورٕ آسہِ آفتاب، نوٚن آفتاب، یہِ چھُ واریاہ مُشکِل۔ یَتھ مسجد چھُ ناو مسجد رسول صلی اللہ علیہ وسلم۔ مکہ مکرمہ پٮ۪ٹھ آسہِ یہِ 1000 کِلوٗمیٖٹر کھۄتہٕ زیادٕ دوٗر، مدیٖنہ پٮ۪ٹھ چھُ 624 کِلوٗمیٖٹر دوٗر۔ اگر مدیٖنہ پٮ۪ٹھ یور یِمو، مدیٖنہ پٮ۪ٹھ یَتھ تبوٗکَس درمیان چھُ اَکھ جاے یِوان، تَتھ چھُ ناو العولیٰ۔ سۄ گٔے سۄے جاے، ییٚمِچ ذِکِر قرآنَس منٛز تہِ چھےٚ، ییٚتہِ زَن صالح علیہ السلامَن ہُنٛد قوم اوس روزان۔ تَمِچ زیارت تہِ ہٮ۪کو کٔرِتھ، یِم مدیٖنہ پٮ۪ٹھ یور آسَن یِوان۔ یا ییٚتہِ جنگِ خیبر گوٚو، خیبر تہِ چھُ، سُہ قلعہٕ چھُ وٕنکیٚس تہِ موٗجوٗد۔ تہٕ یِمَن دۄن جایَن ہٕنٛز زیارت تہِ ہیٚکہِ تٔمِس گٔژھِتھ، یُس مدیٖنہ پٮ۪ٹھ تبوٗک ییٚمہِ مسجد ہٕنٛدِ زیارتہٕ خٲطرٕ یِیہِ۔ یہِ جنگ چھُ اَسہِ خٲطرٕ نصیحت زِ یہِ چھُ اَسہِ یہِ یاد پاوان کہِ سانیو صحابو، سانیو اسلافو، تِمو کیٛاہ چھُ کوٚرمُت ییٚمہِ دیٖنہٕ خٲطرٕ۔ تہٕ بہرحال، اَسہِ تہِ پَزِ ییٚمہِ دیٖنٕچ فِکِر کَرٕنۍ، تاکہِ سون دُنیا تہِ گژھِ آباد، ٲخرت تہِ گژھِ آباد۔ السلام علیکم ورحمۃ اللہ۔